یورٕ چھُس بہٕ بیٚہان اس لیے تۄہہِ ہاونہٕ خٲطرٕ۔ بیٚیہِ ما ٲس بیٚیہِ پَتھر؟ وۄنۍ چھِ یِم یِتھ پٲٹھۍ پَتھ۔ کیٛاہ وۄنۍ چھِ؟ وۄنۍ چھِ یِم، ؤتھِو جلدی، باقٕے تہِ ؤتھِو، کورِ تہٕ بوے ؤتھِو صرف۔ ییٚتہِ تام واتہِ۔ بیوٗٹھ پَتھر، بیوٗٹھ نا؟ یہِ کیٛاہ گوٚو آب؟ چھُنہ پٮ۪وان آب؟ بسم اللہ الرحمن الرحیم۔ چھٔلۍ ییٚتہِ تام اَتھٕ۔ پَتہٕ کٔر کۄلکَس۔ کیٛاہ کٔر؟ کۄلکَس۔ دیُت دَنٛدَن گٔکھٕڑ اَصٕل پٲٹھۍ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ ترٛیٚیہِ لَٹہِ۔ تُہۍ تہِ کٔرِو یِتھ پٲٹھۍ بہٕ کَرٕ۔ تَمہِ پَتہٕ کیٛاہ کوٚر؟ ترٛیٚیہِ لَٹہِ ترٛٲو نَستہِ منٛز آب۔ کیٛاہ ترٛوو؟ نَستہِ۔ ییٚمہِ أنٛگجہِ سۭتۍ کٔر صفٲیی نَستہِ۔ ییٚمہِ أنٛگجہِ سۭتۍ کٔر؟ یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ۔ پَتہٕ ترٛوو بیٚیہِ۔ ییٚمہِ أنٛگجہِ سۭتی کٔڑ نَس صاف پَتہٕ یِتھ پٲٹھۍ۔ ییٚمہِ اَتھٕ سۭتۍ نہ؟ ترٛووُس بیٚیہِ آب۔ چھوٚل نا؟ اور ہر چیٖز، یُس تہِ عمل کرو، تِژھ گٔژھۍ چھُ دُعا پَرُن۔ تِژھ گٔژھۍ کیٛاہ کرو؟ بسم اللہ الرحمن الرحیم۔ اچھا، تَمہِ پَتہٕ کیٛاہ کرو؟ تَمہِ پَتہٕ رَٹو بُتھ، ترٛاوو یِتھ پٲٹھۍ آب، یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ چھُنہٕ دیُن دٲرِتھ۔ سۄ چھُنہٕ دیُن دٲرِتھ۔ گۄناہ چھُ، گۄناہ۔ کیٛاہ؟ یِتھ پٲٹھۍ روٚٹ آب، یِتھ پٲٹھۍ ترٛوو ییٚمہِ کَنہٕ تٔلۍ، ییٚمہِ کَنہٕ تٔلۍ، یَپٲرۍ، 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 ییٚتہِ کِنۍ سٲرسٕے۔ ییٚتہِ پٮ۪ٹھ ییٚتہِ تام سورُے چھَلُن۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ بوٗزِو، پَتہٕ وَنَے بہٕ ژےٚ، ژےٚ چھُے ہاوُن۔ چھوٚل نا بُتھ؟ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ تَمہِ پَتہٕ ترٛوو آب یَتھ۔ یِتھ پٲٹھۍ نہٕ، یِتھ پٲٹھۍ ترٛووُس، یِتھ پٲٹھۍ ییٚتہِ تام، ییٚتہِ تام۔ یِم نَرِ چھِ ضروٗری چھَلنہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ ترٛیٚیہِ لَٹہِ۔ پَتہٕ گۄڈٕ یہِ دٔچھِنۍ، پَتہٕ یِتھ پٲٹھۍ۔ اس طرح۔ اس طرح۔ اس کے بعد کرنا ہے مسح۔ تھوڑا آب میں مسح کوٚر۔ ٹوٗپۍ رٔٹ ٲسَس منٛز یا تھٲو ییٚتٮ۪ن پَتھر۔ یِتھ پٲٹھۍ زولنَے گۄڈٕ یہِ ترٛٹھ۔ کِتھ پٲٹھۍ؟ بوٗزِو گۄڈٕ۔ یِتھ پٲٹھۍ نیوٗ پَتھ ییٚتہِ، ییٚتہِ زولنَے یہِ اَکھ أنٛگٕج۔ اوٚن یِتھ پٲٹھۍ ییٚتہِ، ییٚتہِ پٮ۪ٹھ اوٚن یِتھ پٲٹھۍ یور، یورٕ یِتھ پٲٹھۍ کَنَن منٛز، یہِ کوٚرُس یِتھ۔ آوا سَمٕجھ؟ ییٚمہِ اَتھٕ سۭتۍ یِتھ پٲٹھۍ، ییٚمہِ اَتھٕ سۭتۍ یِتھ پٲٹھۍ۔ أنٛگجَن یورٕ یِتھ پٲٹھۍ، یورٕ یِتھ پٲٹھۍ۔ تَمہِ پَتہٕ کیٛاہ کوٚر؟ ٹوٗپۍ تھٲے کَلَس۔ کٔڑۍ موزٕ۔ کیٛاہ کٔڑۍ؟ موزٕ کٔڑۍ۔ یِتھ پٲٹھۍ چھٔلۍ، گۄڈٕ یہِ کوٚر یِتھ پٲٹھۍ۔ یَتھ منٛز، یَتھ منٛز، یَتھ منٛز، یَتھ منٛز۔ چھٔلۍ ییٚتہِ تامَتھ۔ کَتہِ تام؟ کَتہِ تام؟ ییٚتہِ تامَتھ۔ یہِ ہٮ۪تھ چھُ چھَلُن برابر۔ یِتھَے پٲٹھۍ چھوٚل پَتہٕ بیٛاکھ تہِ۔ ژھٕنۍ نا موزٕ لٲگِتھ۔ چھوٚل پَتہٕ یہِ بیٛاکھ تہِ۔ چھوٚل نا؟ ییٚتٮ۪ن تامَتھ۔ پَتہٕ ووٚتھ تھوٚد۔ پَتہٕ پوٚر أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ اللهم اجعلني من التوابين واجعلني من المتطهرين۔ اللهم اجعلني من التوابين واجعلني من المتطهرين۔ یہِ گوٚو وضوٗ۔ کیٛاہ گوٚو؟ اگر کانٛہہ اِنسان وضوٗ صحیح کَرِ نہٕ، وضوٗ صحیح کَرِ نہٕ، سُہ پٔرۍتن نٮ۪ماز، سُہ پٔرۍتن قرآن شریٖف، اللہ تعالیٰ چھُس نہٕ بوزان۔ اس لیے کیٛاہ چھُ کَرُن؟ گۄڈٕنِچ بُنیاد کیٛاہ چھِ؟ وضوٗ۔ کیٛاہ چھِ؟ وضوٗ۔ واریاہ شُرۍ چھِ، مےٚ وُچھ لٔڑکہٕ اَتھٕ ہیٚتھ، اس لیے یہاں تک دھونا ہے۔ کہاں تک؟ اب واری سے کل یہ دکھائے گا، بس جب میں بتاؤں گا تب یہ دو دکھائیں گے۔ اسی طرح روز دکھانا ہے تم کو، ان چھوٹوں کو کیسے دھونا ہے، ٹھیک ہے؟ بیٹھو۔